السلام علیکم ناظرین حضرات، زان پروگرامس منٛز چھِ أسۍ حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ یتھ پروگرامس منٛز خٲر مقدم۔ تۄہہِ سارنٕے چھِ پتہ زِ أسۍ چھِ یتھ پروگرامس منٛز کٲنٛسہِ شٲعرس سۭتۍ کتھ باتھ کران تہٕ تۄہہِ تٔمِس مُتعلق زان دِوان۔ تہٕ أزکِس سٲنِس پروگرامس منٛز چھِ أزِکۍ سٲنۍ مہمان محی الدین گُل صٲب، یِم حٲجنٕکۍ روزن وٲلۍ چھِ۔ یِمن مُتعلق چھِ اَسہِ برونٛٹھ تۄہہِ زان دِژمٕژ۔ تہٕ بوزن والٮ۪ن ہٕنٛدِس اصرارس پٮ۪ٹھ کرو أسۍ یِمن سۭتۍ آز دوٚیِم پروگرام، تِکیازِ واریاہ بوزن والٮ۪و اوس لیوٗکھمُت زِ أمِس سۭتۍ گٔے نہٕ کتھ برابر کِہیٖنۍ۔ تہٕ اتھ سلسلس منٛز کوٚر اَسہِ بوزن والٮ۪ن ہٕنٛز قدر کٔرِتھ یہِ پروگرام دوٚیمہِ لٹہِ آز ریکارڈ کرنُک سَنٛز۔ تہٕ امہِ خٲطرٕ چھِ مےٚ سۭتۍ فاروق فرنگی تہِ حٲضِر، تہٕ یِم کرن محی الدین صٲبس سۭتۍ تِم کتھٕ یِم اَسہِ تمہِ ساتہٕ باقٕے روزٕ۔ فاروق صٲب، کٔرِو تسلاب۔ غمن دادٮ۪ن کرکھ نا دوا خدایا، دِلن شہلت کرکھ نا عطا خدایا۔ بناوُم دیٖن تہٕ دُنیا زبر رُتُے رُت، تہٕ نیرِم زندگی ہُنٛد مُدا خدایا۔ زان پروگرام وٕچھن وٲلۍ تہٕ بوزن وٲلۍ کٔرۍتن سانہِ طرفہٕ مایہِ بٔر سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرام کِس أزکِس شُمارس منٛز چھِ سون مہمان جناب محی الدین گُل حاجنی صٲب۔ محی الدین گُل حاجنی صٲب، تُہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ أسۍ چھِ تۄہہِ وَژھِ وٲنٛجہِ خۄش آوے کران۔ محی الدین گُل صٲب، چوٗنٛکہِ تۄہہِ سۭتۍ چھُ اَسہِ اکھ پروگرام کوٚرمُت حض، تہٕ آز کٔرۍتو دٔسلاب پننہِ کلام سۭتۍ، پننہِ میٹھِ تہٕ مٔدرِ ہٹہِ حض۔ جناب گُل تنویر۔ بسم اللہ الرحمن الرحیم، بسمہ سبحانہ و تعالیٰ شانہ۔ ولو ساقیو چا مٲرۍ پھتہٕ مویی، رلو چھُم دیٖدار کُیٲرِ زویی۔ کلان زٮ۪و ییٚلہِ بہٕ ہٮ۪وان ناو چون، پھۄلان دِل ہر کس وٕچھی یوس ژےٚ رویی۔ وتے چانہِ پکنُک چھُم مےٚ مُدا، کتھے سۭتۍ باسان فضل دازادِرا۔ ستے سرِ ترنُے کرٛیوٗٹھ پیوم بار، لۄتے پٲٹھۍ ہاوُم مےٚ نوٗر الہدیٰ۔ محی الدین گُلنٕے یہِ پرواز کوٚر، اما زانہِ سُے ییٚمۍ دِلُک راز سوٚر۔ ارادے حقسٕے کمر بست روٗد، حیاتُک پھُلِتھ گُل حیات موجوٗد۔ کتھِ ہم خانَے وٲصِل بننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ پیمانَے حٲصِل اننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ کلمو کلام کُفر تہٕ اسلام، کتھِ منٛز کافرن سٲری مُقام۔ کتھِ دیُن کن گژھِ من ہو وننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ نفیس باد دۄہ کیو راتھ، کتھِ کٔڑمٕژ نٔنۍ ذات ذُریات۔ کتھِ دیُت ابدی زۄنہٕ کُے گننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ کعبہٕ قرآن بالمکین لامکان، کتھِ ہٲو مدیٖنَے پاکٕچ شان۔ کتھِ نوٗرُن علیٰ نوٗر پرٛزلننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ سۭتۍ شو ترٛوو تعمیٖر گوٚو، کتھِ ترٛوو قلمس رُت پرتو۔ کتھِ ہوو ازلے نقشہ کھننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ کوٚڑ نینُن کُن تہٕ فیکُن، کتھِ دوٚپ تورے صمٌ بکمٌ۔ کتھِ ہاے ڈیشُن سۄکھنن سننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ آو شہنشاہ وُچھ بقا، کتھِ پوشیدے بن ژٕ بینا۔ کتھِ بوو خاص الخاصن پننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ زاو رہبر اصغر تہٕ اکبر، کتھِ غٲب الغٲب أنۍنم خبر۔ کتھِ لوے نمکان بوز گُدرننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھنٕے لاکی دُر چھِم حالا، ستنٕے میٖمن عرشہِ بالا۔ ژیتنٕے محی الدیٖنس ما ژھٮ۪ننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ ہم خانَے وٲصِل بننُے، سُے گوٚو نننُے سیٖرِ مولا۔ کتھِ پیمانَے حٲصِل اننُے، سُے گوٚو نننُے سیٖرِ مولا۔ محی الدیٖن گُل حاجنی صٲب، کتھ ہیٚکہِ انقلاب تہِ أنِتھ تہٕ کتھ ہیٚکہِ نار تہِ دِتھ۔ اتھ چھِ ونان، کتھٕے چھِ انسانس مارناوان تہٕ کتھٕے چھِ انسانس تار تہِ تارناوان۔ اتھ کلامس منٛز چھِ تۄہہِ کتھِ ہٕنٛز باوتھ کٔرمٕژ۔ تہٕ یہِ کُس کتھ چھِ؟ یہِ کمہِ کتھِ ہٕنٛز وضاحت چھِ؟ وٕچھ حظ، کتھِ ہٕنٛز وضاحت چھِ، اللہ تعالیٰ ہن چھُ لیوٗکھمُت قرآنِ مجیدس منٛز بار بار، تُہۍ وٕچھِو میٲنۍ اسرار، میٲنۍ سِر، یِم پرکھٲیِو۔ یِم پرکھاوٕنۍ چھِ سٮ۪ٹھاہ سہل باسان لُکن، مگر یِم چھِ سٮ۪ٹھاہ دشوار۔ یہِ پرکھاوان پرکھاوان چھِ انسانس عمر گژھان۔ بِلکُل۔ عمر گٔژھِتھ تہِ چھُس روزان اَڈلیٚکُے۔ بِلکُل۔ اتھ چھُ پٮ۪وان، اکھ گوٚو عام طور یُس راہِ روان چھُ، آو اَسہِ شریعت۔ اہن حظ۔ راہِ روان۔ مگر شریعت چٮ۪ن تارن چھِ طریٖقتٕکۍ سٲنۍ دزان۔ مثال، شریعت چھُ راہِ عام، مگر طریٖقت چھُ خاص۔ طریٖقت چھُ اصلی طریٖقے نبی صلی اللہ علیہ وسلم۔ کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ، مثال۔ مگر سُہ چھُ گژھان اِنسانس رہبرس نِش گٔژھِتھ حٲصِل۔ حٲصِل۔ سُہ چھُس وَنان تَمہِ منٛز کینٛہہ، کِتھ پٲٹھۍ وَنٮ۪س، کیٛاہ وَنٮ۪س، کَپٲرۍ کِنۍ وَنٮ۪س، پَکُن کیٛاہ وَنٮ۪س کَرُن۔ اِنسانَس گژھِ آسُن پَتہٕ پَنُن وُسعت تَتھ سۭتۍ، طریٖقے نبی صلی اللہ علیہ وسلم تَتھ پٮ۪ٹھ پَکنہٕ خٲطرٕ۔ ژھانٛڈُن چھُ معبوٗدِ برحق، ژھانٛڈان چھُ عٲرِف تہٕ عاشق معبوٗدسٕے۔ مگر تَتھ سۭتۍ چھُ طریٖقے رسوٗلِ اکرم صلی اللہ علیہ وسلم، خدا تہٕ خداے سُنٛد رسوٗل۔ صلی اللہ علیہ وسلم۔ یہِ چھُ عٲرفن نِش کُنٮ۪ر۔ تِمن چھِ یِژھٕے آسان ہُمۍ سٕنٛز گارٕ، تِژھٕے چھکھ ہُمۍ سٕنٛز گارٕ۔ مگر سُہ گارٕ چھِ گژھان، سُہ یکسانیت چھِ گژھان اُستادِ کٲملس نِش گٔژھِتھ، اگر اُستادِ کٲمل تَمہِ آیہِ آسہِ۔ بیٚیہِ گژھِ اُستادِ کٲمل آسُن تیُتھ، یُس یہِ وَنہِ، اگر تٔمۍ ووٚن کانٛہہ حرف، مثال، کانٛہہ کَتھ، سُہ گژھِ گۄڈٕ تٔمِس آسٕنۍ پانَس پَتہ، یہِ کَتہِ زایہِ، یہِ کَتھ کَتہِ زایہِ، یہِ کَتھ کَتہِ آیہِ۔ أتی ییٚلہِ سُہ پَتہٕ پنٛنِس أمِس شاگردَس وَنہِ، یہِ کَتھ ہسا چھِ بَبہٕ میٛانہِ یِتھ پٲٹھۍ، اَتھ کیٛاہ بُنیاد چھُ؟ سُہ کَرٮ۪س محنت۔ ییٚلہِ گۄڈٕ بُنیاد لَگٮ۪س پَتہ، تیٚلہِ ہیٚکہِ سُہ پَتہٕ تَتھ پٮ۪ٹھ کینٛہہ کٔرِتھ برونٛٹھ کُن، برونٛٹھ کُن۔ اگر وۄنۍ بُنیاد لَگٮ۪س نہٕ، تیٚلہِ چھےٚ ہِشی کَتھ، تیٚلہِ چھُ پَکان اوٗرۍ کارٕ۔ گُل صٲب، تَتھ منٛز چھُ تۄہہِ یہِ اَکھ شعر ووٚنمُت، کَتھِ بوو رہبر، اصغر تہٕ اکبر۔ کیٛاہ مطلب چھُ؟ اَتھ کیٛاہ ہنا؟ کَتھِ زاو رہبر۔ زاو رہبر۔ کَتھِ زاو رہبر، اصغر تہٕ اکبر۔ کَتھِ غٲب الغٲب أنۍنم خبر۔ کَتھِ لوینم کان، بہٕ اوسُس گوٚد رننُے، سُے گوٚو نننُے سیٖرِ مولا۔ اصلی زاو کَتھے رہبر، کَتھٕے چھِ رہبر۔ ییٚلہِ رہبر کَتھ وَنہِ، سُے کَتھٕے چھِ رہبر بنان۔ کَتھٕے چھِ بنان، کَتھٕے چھِ بنان رہبر۔ أتۍ چھُ زٮ۪وان اصغر تہِ تہٕ اکبر تہِ۔ بوٚڑ، لۄکُٹ تہِ بوٚڑ تہِ۔ تیٚلہِ چھِ یہِ ہٮ۪کان غٲب الغٲب خبر أنِتھ۔ تیٚلہِ چھِ ییٚمہِ نظرِ کھۄتہٕ بیٛاکھ نظر بدلان۔ مثال، تیٚلہِ چھِ ہٮ۪کان أنِتھ بیٚیہِ تہِ کینٛہہ خبر۔ اَکھ گوٚو کٲشِر پٲٹھۍ کال، بیٛاکھ گوٚو حال۔ تیٚلہِ چھُ ہٮ۪کان حال تہِ گٔژھِتھ۔ مطلب، أسۍ چھِ ژور نفر بِہِتھ یا ٲٹھ نفر بِہِتھ، بیٛاکھ ہیٚکہِ 16 تہِ وٕچھِتھ۔ یا اَسہِ چھِ ژورَن سۭتۍ بِہِتھ چھے چونکہ أسۍ 24 تصرُف دار تہِ۔ اچھا، بحُکمِ قرآن۔ اَکھ ہیٚکہِ وٕچھِتھ یِم 24 تہِ۔ بیٛاکھ وٕچھِ کٲشِر پٲٹھۍ ژورَے۔ تَتھ چھِ وَنان حال تہٕ کال۔ مثال، کال تہٕ حال۔ مطلب، یہِ چھُ حُکمِ قرآن، شےٚ نفر چھِ أکِس سۭتۍ۔ مثال، شےٚ گُنہٕ چھِ سانہِ کھۄتہٕ آبٲدی۔ أسۍ کیٛازِ چھِنہٕ تیٚلہِ سٲری وٕچھان؟ مثال، أسۍ ییٚتہِ بٔسِتھ چھِ، أسۍ وٕچھہو سٲری۔ یہِ چھُنہٕ بروسہٕ کِہیٖنۍ، اَکھ کَم آسہِ وٕچھان۔ تی تٔتھۍ چھِ وَنان کٲشِر پٲٹھۍ۔ تٔتھۍ چھِ وَنان کَتھِ غٲب الغٲب أنۍنم خبر، تَس آسہِ تیُتھُے پَرتَن۔ محی الدیٖن گُل حاجنی صٲب، تیٚلہِ ہٮ۪کو حض یہِ ؤنِتھ، یہِ چھِ سُے کَتھ یُس خۄدایَن أکِس بنٛدَس ؤنۍ؟ ضروٗری، تَتھ کیٛاہ شک چھُ؟ سُہ کَتھ بنٛدَس وننہٕ خٲطرٕ سوزُن باضٲبطہٕ قرآن شریٖف تہٕ تَتھ سۭتۍ سوزُن تَمیُک رہبر حضرت محمد صلی اللہ علیہ وسلم۔ یعنی کہِ خۄدا سٕنٛز کَتھ بنٛدَن فِکرِ تارنہٕ خٲطرٕ سوزُن رہبر تہِ سۭتۍ۔ تٔمۍ سوٗز، تٔمۍ ما سوٗز اَکٕے کِتاب، سوٗز نہٕ اللہ تعالیٰ ہَن، اللہ تعالیٰ ہَن سوزٕ وِزِ وِزِ ژور کِتاب۔ تہٕ مگر لاسٹَس گوٚو پَتہٕ مُجرا قرآنِ مجیٖدٕے۔ سُہ کُس اَکھا آسہِ یُس قرآنِ مجیٖد کِس کُنہِ تہِ نۄقطَس نعوذ باللہ من ذالک اِنکار کَرِ؟ قرآنِ مجیٖد چھُ 6666 آیتہٕ پننہِ وقتہٕ آمُت، وقتاً فوقتاً، ییٚمہِ وقتہٕ ضروٗرت ٲس۔ تَوَے چھُ مےٚ لیوٗکھمُت 6666 آیہِ فرقان، محی الدیٖن ظٲہِر تہٕ بٲطِن یہِ فرمان، مگر سۭتۍ 360 عشقہٕ عطارس کوٚرُم پان پننُے فدا تس نگارس۔ تہٕ قرآنِ مجیٖد علاوٕ چھُ آمُت سیٖنہٕ بہ سیٖنہٕ تہِ۔ اچھا۔ سُہ چھُ پکان سیٖنہٕ بہ سیٖنہٕ۔ تَتھ نہ ہیٚکہِ کانٛہہ ننٮ۪ر کٔرِتھ تہٕ نہ چھُس طاقت، نہ چھُس توانگر۔ سُہ چھُ تیٚلہِ یِتھَے پٲٹھۍ پکان یِہوٚے رہبر سُہ چھُ پکان رہبر سٕنٛدِ ذٔریعہٕ سیٖنہٕ بہ سیٖنہٕ۔ سُہ آو ابتدا پٮ۪ٹھَے سیٖنہٕ بہ سیٖنہٕ، انتہا تہِ چھُ سیٖنہٕ بہ سیٖنہٕ۔ تَتھ نہ ہیٚکہِ کانٛہہ وَتہِ پَکان پَچھٲنتھٕے۔ سُہ چھُ عٲرِف تِتھَے پٲٹھۍ پانَس منٛز لَلوان، پانَس سۭتۍ لَلوان۔ تِمَن ہیٚکہِ نہٕ وَتہِ پٮ۪ٹھ تہِ تَتھ کٕہٕنۍ پَچھٲنِتھ، نہ ہیٚکہِ کانٛہہ ژوٗرِ نِتھ۔ سُہ دولت یَس آسہِ، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، سُہ ہیٚکہِ کینٛہہ تہِ لیکھِتھ، تٔمِس ہیٚکہِ کینٛہہ تہِ نظرِ منٛز یِتھ۔ تٔمِس چھُ بَنان گاشَس نوٚو گاش۔ نوٚو گاش۔ تٔمِس چھِنہٕ خۄدا دیٖن نِجات کٔمی گژھان کینٛہہ۔ سُہ چھُنہٕ مجبوٗر کٲنٛسہِ ہٕنٛدِس نقل کرنہٕ خٲطرٕ، سُہ چھُنہٕ مجبوٗر کٲنٛسہِ ہٕنٛز کِتاب پرنہٕ خٲطرٕ۔ سُہ چھُ پننِسٕے کران محنت، تٔمِس چھِ تَمے محنتہٕ منٛز کھسان۔ یِم گۄلاب کٔنٛڈۍ، کَنٛڈیو منٛز گۄلاب، تٔمِس چھِ آسان پتہ یہِ کَتھ کٔنٛڈِس کُس گۄلاب پھۄلہِ۔ سُہ چھُ تِتھَے پٲٹھۍ پنٕنۍ پٲٹھۍ کران، تٔمِس چھُ آسان سُہ اللہ تعالیٰ سُنٛد دَیگاہ۔ مگر ہُمِس شیٚشہِ سۭتۍ۔ کَتھ چھِ وَنان تٔتھۍ، یُس رہبر حُکُم کَرِ۔ سُہ چھُ پَتہٕ آسان تٔتھۍ سۭتۍ۔ سُہ چھُ انما الاعمال بالنیات، تَتھ چھُ پَتہٕ تٔمۍ عملہِ، تَمے عملہِ ہُنٛد تَران معاوضہٕ، کیٛاہ آسہِ سُہ تَتھ کَران۔ مگر تَتھ چھُنہٕ وار پَتہٕ کٲشِر پٲٹھۍ، تَتھ چھُ گژھان وعدٕ مُکمل پٲٹھۍ۔ اَکھ چھُ گژھان وعدٕ سِرفاش گژھِ نہٕ گژھُن، بیٚیہِ چھُ گژھان وعدٕ، اَتھ گژھِ نہٕ گژھُن دگا۔ کَتھ؟ یہِ ژٕ بوزَکھ، اَتھ گژھِ نہٕ گژھُن دگا۔ پَتہٕ ژٕ 6 رٮ۪تۍ یہِ تہٕ وٕہٕرۍ یہِ تہٕ 10 وٕہٕرۍ یہِ تہٕ 5 وٕہٕرۍ یہِ تہٕ ییٚمہِ نِش بوزَکھ، یہِ نہٕ دگا کَرَکھ، تَتھ پٮ۪ٹھ چھُ گژھان وعدٕ، سُہ چھُ آسان مُکمل تہٕ پۄختہٕ۔ تَس چھِ آسان پَتہ۔ نَتہٕ چھِ عام اَز گٔمٕتۍ دربٕدر پروردگارَن کٔرمٕتۍ۔ بوٗزُکھ کٲنٛسہِ نِش کینٛہہ، وَلہٕ حظ ہے، مےٚ حظ کوٚرمَے پیٖر، پیٖر چھُ وَنان دٔلیٖلہ، وۄنۍ کَتھا آیہِ کہِ ترٛووُن۔ پَتہٕ چھُس دۄہَے دَپان، وَلہٕ سا اَن سا، فَلٲنی دۄہ گژھِ آسُن اَکھ بۄکچہٕ، فِستٲنۍ دۄہ گژھِ آسُن بیٛاکھ بۄکچہٕ۔ مےٚ اوس وۄستادِ کٲمِل، سُہ اوس دَپان، اگر 6 رٮ۪تۍ تہِ مُلاقات کَرو، غم گژھُن نہٕ ہیٚیہِ کینٛہہ۔ محی الدین ہاشمی صٲب، علامہ اقبال رحمۃ اللہ علیہ چھُ فرماوان، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، اپنا تو بن۔ یعنی کہِ خۄدا پہچاننہٕ خٲطرٕ ہسا چھُ ژےٚ پنُن پان پہچانُن ضروٗری۔ پنُن پان پہچانُن ضروٗری۔ اللہ تعالیٰ چھُ فرماوان، من عرف نفسہ فقد عرف ربہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ حظ پنُن پان پہچون، تٔمۍ حظ پہچونُکھ ژٕ تہِ تہٕ بہٕ تہِ۔ تہٕ یَس نہٕ پنُن پان تَگہِ پہچانُن، سُہ کیٛاہ ہیٚکہِ کٔرِتھ؟ سُہ کَتھ مٔنٛزلَس کَرِ؟ سُہ ہیٚکہِ نہٕ کانٛہہ مٔنٛزلَے کٔرِتھ۔ تہٕ تُہُنٛد کلام چھُ کتھِ ہم خانَے وٲصِل بننُے۔ سُے گوٚو نننُے سِرِ مولا۔ کتھ پیمانَے حٲصِل اَننُے۔ سُے گوٚو، یعنی میٖنِتھ۔ کتھِ پیمانَے حٲصِل اَننُے گوٚو میٖنِتھ۔ اہن حظ۔ زیٖنِتھ زینُن موژٕ بامبر۔ مےٚ چھُ یَوَے لیوٚکھمُت اَکھ غزلہ، تَتھ چھُ یہِ ہسا یہِ زاو راوُن پرٛاوُن زٲویُل، زاو راوُن پرٛاوُن ٲویُل زال۔ ناو معلوٗم تَس گوٚو یَس کَلوال۔ داو زیٖنِتھ زینُن موژٕ بامبر۔ مَنہِ نیٖرِتھ کھۄنہِ لَل ناو دِلبر۔ کَنہِ دوٚپنم مٔتۍ لاگُن جوہر، لاگُن زیور، مَنہِ نیٖرِتھ کھۄنہِ لَل ناو دِلبر۔ اَنہِ ڈیوٗٹھُم رٲضی آ سرور، مَنہِ نیٖرِتھ کھۄنہِ لَل ناو دِلبر۔ نہ، یَتَتھ چھُ وٲصِل بننُے۔ وٲصِل تہِ گوٚو تی، وٲصِل بنہِ سُے یُس پننہِ مَنہِ منٛز نٮ۪بر نیرِ، کالہٕ منٛز حالس کُن گژھِ۔ اہن۔ اگر یا کتھِ پیمانہٕ حٲصِل اَنُن۔ حٲصِل اَنُن۔ سُہ گوٚو محنت کرٕنۍ، مشقت کرٕنۍ۔ تہٕ کتھِ ہم خانہ، ادٕ گژھٮ۪س پوٗرٕ۔ کتھِ ہم خانہ، یہِ اُستادِ کٲملن ووٚننَے۔ اہن۔ تٔمۍ کیٛاہ ووٚن، کیٛاہ نہٕ ووٚن، سُہ چھُ بیٛاکھ دٔلیٖل۔ کتھِ ہم خانَے وٲصِل بننُے، تتھ بن سا وٲصِل۔ کیٛازِ تتھ پٮ۪ٹھ چھُ گژھان وعدٕ۔ اہن۔ وعدٕ وول چھُ پتہٕ مجبوٗر تتھ گژھان کرنہٕ خٲطرٕ۔ اچھا، کتھِ پیمانَے حٲصِل، یہِ مین سا، مینِتھ کر سا ژٕ اَمیُک کٲم۔ اہن۔ ژٕ وٕچھ، یہِ چھا گژھان کُنہِ اَندَس؟ اگر ژےٚ ووٚننَے حرف پَنٕنۍ اُستادِ کٲملن، ژٕ وٕچھ، یہِ حرف چھا کُنہِ اَندَس پَکان؟ ژٕ وٕچھ، ژےٚ چھِیا یہِ کانٛہہ ژینہٕ وَن دِوان؟ کانٛہہ عمل چھا اَمہِ سۭتۍ سَپدان پَتہٕ؟ ژےٚ چھِیا سَپدان اَمہِ سۭتۍ کینٛہہ؟ ییٚلہِ نہٕ سَپدَس کینٛہہ، تیٚلہِ کیٛاہ فٲیدٕ چھُس پَرُن؟ تیٚلہِ چھُ سُہ رایگان۔ اگر کینٛہہ ژینہٕ وَن باسٮ۪س، یہِ سُہ وَنٮ۪س، سُہ چھُ ژینہٕ وَن چھُ دِوان ضروٗری، سِر چھُ دِوان ژینہٕ وَن۔ پٔتمِس پروگرامَس منٛز وَنیو تۄہہِ محی الدیٖن گُل صٲب زِ تۄہہِ کُس اوسوٕ رہبر؟ مےٚ چھُنہٕ وٕنکیٚنَس ژھٮ۪تَس۔ مےٚ اوس رہبر حضرت سلطان صٲبِ کانہِ ہَنۍ، سُہ چھُ کانہِ ہَنۍ بٹپورِ اوس سُہ روزان۔ أسۍ ٲسۍ اَکہِ دۄہ درگاہ یِوان، آز وَنو تۄہہِ بہٕ خاص اَکھ کَتھا اَکھ، اَکھ واقعہ اَکھ۔ أسۍ ٲسۍ درگاہ یِوان، معراج عالم اوس۔ پَتہٕ ووٚن مےٚ تٔمۍ درگاہ دیٖدارا کٔرِتھ درٛاے تہٕ دوٚپُن، "بَبا، أسۍ گژھو پَکان پَکان، واتُن اوس نوٗر باغ اوس یُن۔" دوٚپُن، "نوٗر باغ گژھو راتَس۔" مےٚ دوٚپمَس، "اَدٕ کیٛاہ، ٹھیٖک چھُ بَبا۔" پَتہٕ درٛاے أسۍ پَکان پَکان درگاہ پٮ۪ٹھ۔ درگاہ پٮ۪ٹھ ییٚلہِ پَکان پَکان درٛاے، پَتہٕ وٲتۍ أسۍ سیٚکہِ ڈافر۔ سیٚکہِ ڈافر یُتھُے وٲتۍ، بہٕ چھُس پَتہٕ پَتہٕ پَکان بَبَس، برونٛٹھ نیرنُک اوس نہٕ طاقتٕے۔ پَتہٕ پَتہٕ پٔکِتھ چھُس، پیوٚو مےٚ اَتہِ نَس خیال، مےٚ دوٚپ، یہِ بَب چھُ بُزرگ۔ آیَس کُن لَمہٕ۔ اگر یہِ بَب ژوٚل، بہٕ کیٛاہ کَرٕ؟ مےٚ یی نہٕ برآمدی۔ بہرحال، بہٕ چھُس أتھۍ سونٛچَس سۭتۍ، بہٕ چھُس سونٛچی دِوان پانَس سۭتۍ۔ تہٕ بَب پھیوٗر پَتھ، دوٚپُن، "سِگریٹا چھِیا؟" مےٚ ووٚنُس، "اَہَن حظ، چھُنہٕ۔" سُہ اوس نہٕ سِگریٹ چٮ۪وان کِہیٖنۍ، کیٛازِ تٔمِس ٲس نہٕ پَیی لَگان، تٔمِس اوس یہِ زول دَگ سِگریٹ سۭتۍ۔ تہٕ مےٚ ووٚنمَس، "آ، چھُم،" مگر مےٚ گوٚو شک، مےٚ دوٚپ، ہے، مےٚ گٔے غلطی، مےٚ کٔر بیکل کَتھ پانَس سۭتۍ، اَتھ چھُ مےٚ دیُن جواب، مےٚ چھُ عٲرق وَسان۔ دوٚپُن، "خٲر چھا؟" مےٚ ووٚن، "خٲر۔" دوٚپمَس، "مےٚ ہا گٔے غلطی، اَتھ دِ معٲفی۔" دوٚپُن، "بوز کَتھ، بیکل۔" دوٚپُن، "بیکل گوٚبُر چھُ۔" دوٚپُن، "یِم بیٲلۍ دُنیاہَس منٛز چھِ۔" دوٚپُن، یِم چھِ ژےٚ گرِ۔ دوٚپُن، یِم بیٛٲلۍ ہیٚرِ چھِ؟ دوٚپُن، تِم تہِ چھِ ژےٚ گرِ۔ دوٚپمَس، اچھا۔ دوٚپُن، وۄنۍ زَن درٛاس بہٕ ییٚمہِ دُنیا، مِثال، دوٚپُن، ییٚتہِ چھُ نیرُن پرٛٮ۪تھ کٲنٛسہِ، یہِ چھُنہٕ ژھٮ۪تھ۔ دوٚپُن، یہِ شک گژھِ نہٕ دٮ۪ماغَس منٛز تھاوُن۔ دوٚپُن، ییٚلہِ اللہ تعالیٰ ایٖمان دی، تورٕ یِتھ وَنَے۔ دوٚپُن، یہِ ژےٚ پَرٕ روزی، تہِ وَنَے تورٕ یِتھ۔ ضروٗرت چھےٚ کٲنٛسہِ نِش گژھنٕچ۔ اچھا۔ مگر یاد تھٲیزِ بودوار، ییٚلہِ بہٕ بودوارِ دۄہ نیرٕ، تیٚلہِ زٲنۍزِ بَب وَنہِ مےٚ۔ تیٚلہِ وَنہِ۔ بہٕ کیٛاہ اوسُس تَمہِ ساتہٕ سونٛچان؟ بہٕ اوسُس سونٛچان، لاسٹہٕ گٔژھ مےٚ لَگٕنۍ پَتہ، یِمَن کَتھَن کیٛاہ چھُ لاسٹہٕ۔ اگر مےٚ مِثال کَتھٕ 10 وَنہِ بَبَن یا کَتھٕ 50 وَنن یا کَتھٕ 30 وَنن، یِمَن کُس کَرِ تھوٚپ؟ یا یِم کَتھ محتاط چھِ؟ پَتہٕ ییٚلہِ سُہ اللہ تعالیٰ ہَس حوالہٕ درٛاو، درٛاو بودوارِ دۄہ۔ اچھا، پَتہٕ درٛاو سُہ بودوارٕے؟ بِلکُل بودوارِ دۄہ۔ پَتہٕ پیوٚو مےٚ کَرُن کٲشِر پٲٹھۍ 24 ؤرِیَن تَتھ کَتھِ اِنتظار۔ خۄدا حٲضِر نٲضِر زٲنِتھ، 24 وٕہٕرۍ سَمکھان اوس مےٚ بَب۔ آز تہِ چھِ سَمکھان، شُکُر خۄدا صٲبَس کُن۔ مگر 24 ؤرِیَن گٔے نہٕ زانٛہہ کَتھا باتھا۔ 24 وٕہٕرۍ ووٚن تٔمۍ، دوٚپُن، یِتھ پٲٹھۍ کٔرۍ زِ بہٕ۔ یہِ چھُ یَتھ سٲرسٕے سَرَس۔ پَنٕنۍ پٲٹھۍ کیٛاہ ووٚن تٔمۍ، کیٛاہ نہٕ ووٚن، سُہ چھُ مِثال۔ آز چھُ دۄشوار، کانٛہہ دَرِ نہٕ 10 دۄہَن۔ 24 ؤرِیَن کَرِ پَتہٕ جِگر۔ تٔمۍ سٕنٛدِ عزتُک قسم، 24 وٕہٕرۍ ووٚنُن برابر ماہِ رمضان کہِ فرضٕکۍ دۄہ۔ پَتہٕ کٔر اللہ تعالیٰ ہَن یٲری۔ پَتہٕ کھوٚتُس بہٕ مقبرَس پٮ۪ٹھ، مےٚ اوس شوق یہِ تاج الملوک لیکھنُک۔ بہٕ زانہٕ ہا نہٕ یہِ تاج الملوک گوٚو کیٛاہ، ہُہ کیٛاہ چھُ تہٕ یہِ کیٛاہ چھُ، یہِ چھِنہٕ مےٚ پَتہٕے۔ تاج الملوک، گُل تہٕ صنم، ترٛےٚ کِردار گٔے اَتھ منٛز مےٚ کھڑا پَنٕنۍ پٲٹھۍ۔ پَتہٕ کھوٚتُس بہٕ اَمہِ پَتہٕ مقبرَس پٮ۪ٹھ بَبَس۔ کٔرمَس سلام، بندے خادمَس وٕچھ سہلٕے، کوٚرُتھ، ہَپنوتھَس بہٕ ییٖتِس ٹایمَس، کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر۔ پَتہٕ کٔر اللہ تعالیٰ ہَن یٲری، موٚنگ مےٚ تَس پَنٕنۍ پٲٹھۍ یہِ تاج الملوک۔ پَتہٕ کٔر اللہ تعالیٰ ہَن اَتھ یِژھ یٲری، عرفہٕ گوٚو پَرُس اَکھ، پَتہٕ اوس بیٛاکھ۔ جناب، ییٚلہِ عرفہٕ دۄہ تھوٚو مےٚ تہِ پَنٕنۍ پٲٹھۍ سودا أنِتھ، چھِنہ اَنان کانٛہہ، چھِنہ 10 رۄپیَن کانٛہہ، 20 کانٛہہ، 30 کانٛہہ، 100 کانٛہہ، 1000، مےٚ تہِ اوٚن پَنٕنۍ پٲٹھۍ۔ پَتہٕ گٔے کٲم، کالچَنَس گوٚو نہٕ عرفہٕ کِہیٖنۍ، عرفہٕ گوٚو پَگاہ۔ صُبحَس کٔر اللہ تعالیٰ ہَن یٲری، صُبحَس آو مےٚ یہِ کٲشِر پٲٹھۍ غزل، تاج الملوک۔ تاج الملوک ووٚتھ عرشہِ چہِ ہیٚرِ، گُلچے ویرِ ژھاران گاش۔ راے چھُس طرفن پوٚت ما پھِرِ، گُلچے ویرِ ژھاران گاش۔ یہِ چھُ گۄڈٕنیُک۔ جناب عالی، لیکھان لیکھان لیکھۍ مےٚ دۄہس ستھ۔ عرفہٕ دۄہ دۄہس۔ عیٖذ دۄہ لیکھِم بیٚیہِ ستھ۔ کٔژ گٔے؟ 14۔ بیٖز دۄہ لیکھِم بیٚیہِ ستھ۔ کٔژ گٔے؟ 21۔ پَتہٕ آو نعتِ شریٖف تہٕ بیٛاکھ، یہِ پَتہٕ گۄڈٕ گٔے۔ 3 دۄہَن منٛز گٔے، 3.5 دۄہَن منٛز کِتاب برابر۔ یہِ چھُ اللہ تعالیٰ سُنٛد دیُن، یہِ چھُ کَتھِ ہُنٛد پاور۔ بِلکُل، بِلکُل۔ یہِ چھُ کَتھِ ہُنٛد پاور، بیٛاکھ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ صرف 3.5 دۄہَن منٛز لیکھۍ مےٚ 23 غزل، 23 غزل، 23 ٹُکھ۔ اہن حظ۔ 23 غزلن، 3 دۄہن منٛز۔ یہِ چھُ کتھِ ہُنٛد آسان پاور۔ رہبر اصغر تہٕ اکبر، کتھِ غٲب الغٲب أنۍنم خبر، کتھِ لوینم کان، بہٕ اوسُس گۄڈٕ رننٕے، سُے گوٚو نننٕے سیدِ مولا، یہِ چھُ سیدِ مولا۔ کانٛہہ خاص کانٛہہ وقتا یتھ منٛز تۄہہِ شعر یِوان چھُ؟ کیٛاہ؟ مطلب ٹایم، شام، صُبحٲے، راتُل؟ اتھ چھُنہٕ کٕہٕنۍ وقت، بہٕ وَنَے ژےٚ کَتھ۔ اتھ چھُنہٕ کانٛہہ سُہ وقتٕے۔ یہِ چھُ کٲشِر پٲٹھۍ وَتہِ پٮ۪ٹھ تہِ یی۔ یہِ چھُ پکان پکان تہِ یی۔ یہِ چھُ راتس تہِ یی۔ ییٚلہِ مےٚ نعتن ہُنٛد اللہ تعالیٰ ہن یٲری کٔر، صُبحٲے آو اکھ مثال۔ اہن حظ۔ تہٕ پتہٕ اللہ تعالیٰ سٕنٛز ٲس مہربٲنی، لیکھان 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 لیکھۍ پتہٕ 41۔ مگر صُبحٲے آو اکھ، تِمن تہِ کوٚر رۄبن تِژھ مہربٲنی، کتھِ ہٕنٛز ٲس تِمن تِژھ مہربٲنی، زٕ ترٛےٚ اوسُس بہٕ بعضے لیکھان دۄہس۔ نتہٕ چھُنہٕ سہل نعتِ شریٖف لیکھُن کینٛہہ۔ واریاہ مُشکِل آسان۔ یتھ صوفیتس پٮ۪ٹھ، اتھ پٮ۪ٹھ ؤنۍ تو کینٛہہ۔ صوفیت چھِ یِہے، اگر کٲنٛسہِ اللہ تعالیٰ یٲری کَرِ، بہٕ وَنَے، صوٗفیَس گژھِ گۄڈَے آسٕنۍ پَتہ پنٛنہِ پانٕچ۔ دوٚیِم گژھٮ۪س آسٕنۍ پَتہ، یہِ کَتھ ہے آیہِ تہٕ آیہِ کَتہِ، زایہِ کَتہِ۔ بِلکُل۔ سُہ گژھٮ۪س آسُن رہبرَس موٚنٛگمُت تہٕ تٔمۍ گژھنَس آسُن ووٚنمُت۔ بیٚیہِ گژھٮ۪س آسُن تیُتھ منظوٗر کوٚرمُت، ییٚلہِ پَتہٕ اَمہِ منٛز گاش بَنٮ۪س، تیٚلہِ چھُس گاش بَنان۔ کَتہِ؟ اَہَن حظ۔ اگر وۄنۍ تیُتھ قٕصہ اوسُس، تیٚلہِ چھُس نہٕ بَنان کِہیٖنۍ، تیٚلہِ چھُس عزت تہِ بَنان، گاش تہِ بَنان۔ اگر نہٕ صحیح اوسُس اُستاد کٲمِل، اَہَن حظ۔ سُہ پانہٕ اوس صوٗفی، تٔمِس پانَس ٲس پَتہ یہِ کیٛاہ دٔلیٖل چھِ، تیٚلہِ چھُ ہُہ تہِ روزان بے خبرٕے۔ سُہ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ سُہ چھُ گژھان مجبوٗر أکۍ سُنٛد، بیٚکہِ سُنٛد، بیٚکہِ سُنٛد، بیٚکہِ سُنٛد پَرنہٕ خٲطرٕ، لیکھنہٕ خٲطرٕ۔ اچھا۔ یُس وۄنۍ پۄختہٕ آسہِ، یَس پۄختہٕ کَتھ آسہِ، گوٚو تَس چھَنہٕ یہِ مجبوٗری کٲنٛسہِ ہُنٛد پَرنٕچ۔ گوٚو، اَمیُک مطلب گوٚو، جان صوٗفی بننہٕ خٲطرٕ گژھِ جان وۄستادِ کٲمِل آسُن، وۄستادِ کٲمِل آسُن۔ عام اِنسانَس تہٕ أمِس صوٗفیَس کیٛاہ باسان تۄہہِ؟ آ، عام اِنسان دوٗرٮ۪ر تہٕ ہِشر تہِ۔ عام اِنسانَس تہٕ صوٗفیَس چھِ یہِ فرق، صوٗفی چھُ آسان محنت کش۔ اہن۔ سُہ چھُ پنٕنۍ پٲٹھۍ اُستادِ کٲملن یُس لفظ، یُس حرف تٔمِس ووٚنمُت آسہِ، چاہے قرآنُک آیہِ آسہِ نَسا ووٚنمُت، کیٛاہ آسہِ نَس ووٚنمُت، کیٛاہ نہٕ آسہِ نَس ووٚنمُت۔ سُہ چھُ تَتھ لَلوان آسان۔ سُہ چھُ آسان تَتھ لَلوان۔ بِلکُل۔ عام اِنسان چھُ آسان تَمہِ نِش محروٗم، تَمہِ نِش بے خبر۔ بِلکُل۔ عام اِنسانَس چھُنہٕ تہِ پَتہ کینٛہہ، ہُہ کیٛاہ چھُ کَران۔ تہٕ کَمَن کَمَن چیٖزَن پٮ۪ٹھ یہِ صوٗفیت، اَمِچ بُنیاد کَمَن کَمَن چیٖزَن پٮ۪ٹھ دٔرِتھ؟ اَمِچ بُنیاد چھِ صرف دٔرِتھ یادِ خۄدایَس پٮ۪ٹھ۔ اہن حظ۔ تہٕ یادِ عشقِ رسوٗلِ خۄدایَس پٮ۪ٹھ سُہ سوٗنٛچ۔ اہن حظ۔ تَمہِ کھۄتہٕ چھَنہٕ اَتھ کانٛہہ بُنیادٕے۔ بیٚیہِ اُستادِ کٲمِلہٕ سُنٛد رٲضی آسنَس تہٕ نظرِ کرم آسنَس۔ اہن حظ۔ تہٕ منظوٗر کرنَس پٮ۪ٹھ۔ صوٗفی گوٚو سُے یَس اُستاد منظوٗر کَرِ تہٕ پَنُن تیُتھ سِرا وَنٮ۪س یُتھ سُہ کینٛہہ ہیٚکہِ کٔرِتھ۔ اچھا، گُل صٲب، تُہۍ ؤنۍتو، یِم ناظریٖن آسَن وٕنکیٚنَس اِنتظارَس زِ بیٚیہِ کانٛہہ کلام ما پٔرِو تُہۍ؟ بیٚیہِ تہِ۔ بسم اللہ الرحمن الرحیم۔ بسمہ سبحانہ و تعالیٰ شانہ۔ کران روٗدُس بہٕ عشقس گتھ ژۄپٲری، پران بوزتی آو ارشادِ بٲری۔ مےٚ کٔرنم زٲنۍ کارن رٕژ رفاقت، مران مارِن دٲرِتھ زِندٕ چھِ سٲری۔ طورے نوٗرن کوٚر یکسان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ طورے نوٗرن کوٚر یکسان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ گوٗرے بہٕ کران نوٗر برسان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ کُن لہو کفوا احد ہر سو، عٲرفو تہٕ عاشقو وُچھ دیٖدو۔ لو انزلنا ہاوان سُہ شان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ گتھ پوٗر کٔرِتھٕے ستو نوٗرو، رتھ زول ژانگٮ۪ن دستوٗرو۔ وتھ چھس نمناس گوم طوفان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ پژِ یس ذات سُے وٲصِل گوٚو، میٚژِ منٛز پنٕنۍ ماران ژھو۔ کسہِ دیُتمس لولُک دٮ۪با خان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ سترے الفس ناو میٖم پیوٚو، قطرے زُلفس خال منٛز بو۔ سلامٌ تہٕ قولن آو فرمان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ پژھِ سۭتۍ پیشن راتھ کیو دۄہ، اعلیٰ جبٲلِل وٕچھِتھ ہمسو۔ رژھِ کھۄتہٕ رژھ چھَس تیتھ تیزان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ فاذکرونی اذکر یِم بو، واشکروا لی ذاتن ما ترٛوو۔ معنی زان بالمکین لا مکان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ تاج الملوکس گُلکُے کھرٛو، غٲب الغٲبس منٛز مارو۔ واجہِ موتھ تتھ تختِ سلیمان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ سواد الوجہ یارن مےٚ بو، یارن مےٚ ہو، فسما وجہ تٔمی أنٛزرو۔ سواد الوجہ یارن مےٚ ہو، فسما وجہ تٔمی أنٛزرو۔ محی الدین گُل بہٕ کِہیٖنۍ نَے ڈیشان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ محی الدین گُل بہٕ کِہیٖنۍ نَے ڈیشان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ طورے نوٗرن کوٚر یکسان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ گوٗرے بہٕ کران نوٗر برسان، زٕژِ ووٚتھ موسیٰ اَتھٕ موٗران۔ جزاک اللہ۔ بظاہر قرآن شریف پوٚرمُت حض؟ نہ، نہ، کِہیٖنۍ۔ تہٕ یِم لفظ یِہِنٛدِ اَتھ بٲتَس منٛز، اَتھ کیٛاہ پٔتۍ کِنۍ راز حض؟ یِم لفظ چھِ اللہ تعالیٰ سُنٛد عنایت، بیٚیہِ کٲملہٕ سُنٛد آسُن۔ یِم لفظ چھُ راز تیُتُے۔ لفظ چھُ راز کٲملہٕ سُنٛد آسُن تہٕ اللہ تعالیٰ سُنٛد عنایت۔ بہٕ وَنہٕ تۄہہِ کَتھ، ظٲہرَس منٛز چھُنہٕ مےٚ پوٚرمُت کینٛہہ قرآن شریٖف، نہ چھُس گوٚمُت کٲنٛسہِ نِش پَرنہِ۔ تہٕ یِہوٚے نِمازا شِمازا یاد سوٗرٕ کینٛہہ، تِمنٕے کَران لَلہٕ پھوٚر۔ مگر ییٚمہِ وقتہٕ یَتھ چھِ سَنان، تَمہِ وقتہٕ چھِ یِم لفظ یِوان تورَے، یِم چھِ آسان گٔرِتھ۔ تہٕ یِمَن چھِنہٕ پَتہٕ مُطالعہ کٔرِتھ تہِ اگر پَتہٕ یِم رَلاوو، اِنشاء اللہ الرحمن، فرق گژھٮ۪کھ نہٕ کِہیٖنۍ، یِم آسَن برابر پَنٕنۍ پَنٕنۍ پٲٹھۍ۔ یہِ چھُ رۄبہٕ سُنٛد عنایت، بیٚیہِ کٲملہٕ سُنٛد عنایت۔ یہِ چھُ کَتھِ صِفت۔ یی گوٚو کَتھِ غٲب الغٲب أنۍنم خبر۔ یہِ چھُ کَتھِ ہُنٛدُے پاور آسان، تیُتھُے کَتھَے آسان تِمَے، یِمو کَتھو سۭتۍ کیٛاہ؟ اَتھ چھُ گژھان سیٚزر، اَتھ چھُے نہٕ یہِ سیٚزر چلان۔ وۄنۍ زانَکھ ژٕ گۄڈٕ پَرَکھ قرآن شریٖف، پَتہٕ وٕچھَکھ اَتھ منٛز کیٛاہ چھُ حرف، پَتہٕ کَرَکھ ہورٕ درٕج۔ مےٚ چھُنہٕ تہِ کینٛہہ، مےٚ ووٚنمَے ژےٚ اوٚتام یہِ 3.5 دۄہَن منٛز لیکھۍ مےٚ 23 غزل، 23 ٹُکھ۔ یہِ چھُ لااُبالی اللہ تعالیٰ سُنٛد عنایت، بیٚیہِ پیٖرِ کٲملہٕ سُنٛد عنایت۔ تہٕ نَتہٕ ہیٚکہِ نہٕ اِنسان لیکھِتھ کِہیٖنۍ۔ بیٚیہِ چھُ أتھۍ منٛز چھُ عربی تہِ، کٲشِر پٲٹھۍ۔ اَتھ منٛز چھُ خبر کوتاہ عربی۔ مگر فی کُنہِ جایہِ آسہِ اِنشاء اللہ الرحمن، ییٚمہِ ساتہٕ اَتھ کانٛہہ پَنٕنۍ پٲٹھۍ یہِ ہسا یہِ دی، ووٚن دی، یہِ آسہِ فِٹ پٲٹھۍ۔ اہن حض، قرآنس تحت آسہِ۔ اَتھ منٛز آسہِ نہٕ کِہیٖنۍ کٔمی پیشی، خۄدا یہِ چھُ گۄڈٕ یِوان، پتہٕ اگر وٕچھو قرآن شریٖفس منٛز، حدیثس منٛز، پتہٕ چھِ یِوان یہِ۔ مےٚ چھُنہٕ باخۄدا تَمہِ کُے قسم زانٛہہ وٕچھمُت تہِ تَتھ منٛز۔ اہن حض۔ پوٚز وَنَے خۄدایَس کُن۔ پوٚرمُت تہِ چھُے کینٛہہ۔ کیٛازِ مےٚ چھُ پانَس آسان پوٗرٕ چھُ مےٚ پانَس اطمینان، پوٗرٕ چھُ مےٚ پانَس پتہ۔ اگر مےٚ کانٛہہ حرف یی، اگر بہٕ کانٛہہ حرف لیکھٕ، یہِ بہٕ فِٹ کَرٕ، اَتھ چھُس بہٕ پَتہٕ پنٛنِس غزلَس کَران پانٛژھ شےٚ تعلیٖم۔ اہن۔ پانٛژَن شٮ۪ن تعلیٖمَن منٛز چھُ مےٚ پانَے باسان، یہِ چھا صحیح، یہِ چھا نہٕ۔ اگر مےٚ کینٛہہ باسہِ اَتھ منٛز گڑبڑ، أتی کَڑَس۔ اگر نہٕ باسہِ، سیوٚدُے چھُ راہِ روان۔ سُہ پریشٲنی چھَنہٕ گژھان کِہیٖنۍ۔ محی الدین صٲب، تُہۍ پٔرِو ٲخرَس پٮ۪ٹھ بیٚیہِ کینٛہہ شعر تہٕ پَتہٕ کَرو أسۍ یہِ پروگرام اختتام۔ بسم اللہ الرحمن الرحیم، بسمہ سبحانہ و تعالیٰ شان۔ مژر اوٚنما مےٚ بال یارن، ہژن لد چھس پتے لارن۔ تتر کھولنم مےٚ لول نارن، ہژن لد چھس پتے لارن۔ ییٚمی لٲیِم مےٚ الماس کان، تٔمی دم پھوٗٹۍ کٔرٕس نیم جان۔ کٔمی کیٛاہ چھم سُہ چھُم ماران، ہژر لد چھس پتے لاران۔ کھاروانے گوم طوٗفان، نار دزنُے سہل موزان۔ وار کٔڑنم مےٚ وار کھاران، ہژر لد چھس پتے لاران۔ رٕژا رنگوُن رنگن منٛز پان، کٔژر تٔمۍ کُے کران یکسان۔ موٚزوٗر بار تورے عطارن، ہژر لد چھس پتے لاران۔ اندر کل من علیہ زان، سندر کتھ کُس رحیم تہٕ رحمان۔ نندر کتہِ گرٛاز اندر گاران، ہژر لد چھس پتے لاران۔ ستن جاین غٲبِ غٲبان، ہتن ساسن لچھن سۭتۍ مان۔ 70,000 وٲنٛسہِ ٲسۍ ژھاران، ہژر لد چھس پتے لاران۔ پتو پتھ گتھ کر تھاو دھیان، ژےٚ تو سمکھی پنُن جانان۔ ہتو مومتین کیٛاہ ماران، ہژر لد چھس پتے لاران۔ وتن پٮ۪ٹھ آم سُہ ما سمکھان، لتن ہُنٛد ماز وتن لاران۔ وتن پٮ۪ٹھ آم سُہ ما سمکھان، لتن ہُنٛد ماز وتن لاران۔ ژھٮ۪پان ژھانٛڈین گِنٛدان ژھاران، ہژر لد چھس پتے لاران۔ محی الدین گُل پتہ خان، یِوان فرمان تی بوزان۔ دِوان داے دیُت مےٚ نگارن، ہژر لد چھس پتے لاران۔ اصلی چھُ داے دِوان، مگر مےٚ دیُت نگارن۔ واریاہ جان۔ ناظریٖن، یِم چھِ أمۍ سٕنٛز تخلیٖق کٔرمٕژ ترٛےٚ کِتابہٕ، آگر موٗنۍ، بوٗنٛت چھا وۄلرَس، تہٕ بیٛاکھ چھِ ٹٮ۪نٛگلَن چھِ آمٕتۍ گُل پھٔلِتھ۔ ناظریٖن، أمۍ سٕنٛزِ صوٗفی شٲعری منٛز چھُ تیوٗت سَنٮ۪ر زِ اَتھ وونٛت لَبُن چھُ سٮ۪ٹھاہ مُشکِل، خاص کر اَسہِ نافہم اِنسانَن نِش۔ اَتھ واش کٔڑۍ کٔڑۍ چھِ کینٛہہ نَتہٕ کینٛہہ باقٕے روزان۔ محی الدین گُل صٲبَن دِژ سٮ۪ٹھاہ اَصٕل تہٕ مُدلل زان تہٕ بیٚیہِ پٔرِن کینٛہہ کلام تہِ۔ وۄمید چھِ زِ تۄہہِ آسنو یِم پسنٛد آمٕتۍ تہٕ یہِ پروگرام تہِ آسیو پسنٛد آمُت۔ تہٕ وٕنکیٚنَس ہٮ۪مو ناظریٖنَن یہِ ؤنِتھ اِجازت زِ اگر اللہ تعالیٰ ہَن وارٕ وَتہِ تھٲوۍ تہٕ زِندگی تھٲوٕن تہٕ بیٚیہِ کَرو مُلاقات۔ دِیِو توٚتام اِجازت۔ السلام علیکم۔